من الشیطان الرجیم بسم اللہ الرحمن الرحیم وچھو سا گوبرو کلاس چھو یو ففتھ سبجیکٹ چھو انگلیش ٹاپک چھو سون چلا گلیور امنگ دا لٹل پیپل یہ اس پورمت کی کوسچن تے چھ اس ایم گرمت آز ون بتائے کوسچن نمبر 7 آز ون بتائے کوسچن نمبر 7 تو وچھو پنی کتاب پر کوسچن نمبر 7 پیج نمبر 27 اس پر How Gulliver pleased the king and the people. Gulliveran kith kanan munj meherbani kiman karun request iman kith kanan karun kiman imas badshah has. Kya matlab kath mutalik yal dravnas mutalik. Gulliver which answer shot Gulliver pleased the king and the people with his funny tricks. فونی ٹرکس ہسا کر ام ام ہسا کر چالکی کیا کرن چالکی کیا تھا چالکی ہسا کر ام تو ام ون امس کمس ون امس کنگس امس بادشاہ ہس پچ کوشچن نمبر 8 یہ ونا واٹ ڈیڈ گلیور آسک دا کنگ گلیورن کیا ون امس بادشاہ ہس گلیورن کیا ون بادشاہ ہس پچ بیاکھ ات بوت واٹ ڈیڈ دا کنگ سیز کنگن کیا وون امس واپس بادشاہن کیا وون امس واپس تھو سا نظر گلیور آسکڈ دا کنگ گلیور آسکڈ دا کنگ ٹو ٹیک اوے ہز چینز گلیور آسکڈ دا کنگ ٹو ٹیک اوے ہز چینز گلیورن وون امس بادشاہس دوپنس ہے مے کر تہ ژٕ یم چین وین یل مے کر تہ ژٕ یم چینہٕ یل ایز ہی وانٹڈ ٹو واک اراؤنڈ سُہ اوس یَژھان کہِ بہٕ پَکہٕ ہا اَپٲرۍ بہٕ پَکہٕ ہا اَپٲرۍ أنٛدۍ پٔکۍ مطلب اَپٲرۍ وۄتھٕ ہا بیٚہمہٕ ہا بہٕ پَکہٕ ہا سُہ اوسُکھ نہ بنٛد تھوٚمُت کٔرِتھ یہِ چھِ پَتہٕ چھِ وَنان دَ کِنٛگ واز آفریڈ دیٹ ہی وُڈ کرٛیش ہِز ڈِنی مین اَنڈَر ہِز فیٖٹ یُس یہِ کِنٛگ اوس یُس یہِ بادشاہ اوس یہِ لوٚگ کھۄژنہِ یہِ کیٛاہ لوٚگ کھۄژنہِ أمۍ دوٚپ یہِ ہسا چھُ واریاہ بوٚڑ یہِ ہسا کَرِ کرٛش مطلب یہِ ہسا مارِ یِمَن کِمَن یِم یِم زیل زیل یِم پیٖنٛتۍ پیٖنٛتۍ یِم شےٚ أنچِن چھِ یِم اِنسان یِمَن ہسا مارِ یہِ کِمَن تَل پنٛنٮ۪ن کھۄرَن تَل پنٛنہِ یہِ ہسا ترٛایہِ لَتھ لَتھ یِمَن پٮ۪ٹھ یِم ہسا مَرَن پَتہٕ چھُ اَسہِ بۄن کِنۍ بیٛاکھ میچ دَ وٲڈٕز فرٛام کالَم اے وِد دِیَر اَپوزِٹٕس اِن کالَم بی یِم کالَم اے یَس منٛز چھِ اَسہِ کیٚنٛہہ وٲڈ دِتھ یِمَن چھِ اَسہِ آنسَر سا یِہُنٛد اَپوزِٹ آنسَر چھِ اَسہِ کَتہِ ژھانٛڈُن کالَم بی یَس منٛز وٕچھِو سا ییٚتٮ۪تھ چھُ گۄڈنٮ۪تھٕے ہاے اَتھ چھِ بٕتھ ڈینجرَس تۄہہِ اوٚوا سَمٕجھ بٕتھِ چھِ اَتھ ڈینجرَس پَتہٕ چھِ ییٚتٮ۪تھ بیٛاکھ سافٹ اَتھ چھِ بٕتھِ اِمپٔٹی أرلی اَتھ چھِ پُش ٹِنی اَتھ چھِ ڈرٛاف ٹال اَتھ چھِ نویزی مور اَتھ چھِ بٕلینٛٹ تھِک اَتھ چھِ لو شارٕپ اَتھ چھِ ہاڈ کویٹ لیٹ فُل بِگ گینٛٹ شاٹ پُل لیس سیف تھِن یِمَن چھِ اے کٮ۪ن چھِ ژھانٛڈُن اَپوزِٹ بِیَن منٛز بِیَس منٛز کالَم بِیَس منٛز وٕچھِو سا مےٚ چھِ ییٚتٮ۪تھ تھوٚمُت تۄہہِ لیٚکھِتھ تھٲیِو سا نظر تُہۍ تھٲیِو نظر وٕچھِو سا مےٚ چھُ تھوٚمُت لیٚکھِتھ ییٚتٮ۪تھ بہٕ ہاو تۄہہِ وٕچھِو سا گۄڈنیُکُے چھُ تۄہہِ ہاے گۄڈنٮ۪تھٕے چھِ ہاے اَتھ چھِ بیٚیِس منٛز آنسَر لو اَتھ چھِ بیٚیِس منٛز آنسَر لو یِتھَے کٔنۍ چھِ سافٹ اَتھ چھِ بیٚیِس منٛز آنسَر ہاڈ یِمَن چھِ اَپوزِٹ لیٚکھُن تۄہہِ اوٚوا سَمٕجھ ہاے گوٚو ہیوٚر لو یا ہاے گوٚو تھوٚد لو گوٚو بۄن یا لو گوٚو کَم تۄہہِ اوٚوا سَمٕجھ ہاے گوٚو زیادٕ لو گوٚو کَم تۄہہِ اوٚوا سَمٕجھ سافٹ ہاڈ سافٹ گوٚو نرم ہاڈ گوٚو اَمیُک اَپوزِٹ تَکور أرلی لیٹ ٹِنی بِگ ٹال شاٹ مور لیس تھِک تھِن شارٕپ بٕلینٛٹ کویِٹ نویزی فُل اِمپٔٹی گینٛٹ ڈرٛاپ پُل پُش سیف ڈینجرَس ٹھیٖک چھا سیف تہٕ ڈینجرَس یِم چھِ اَمِکۍ اَپوزِٹ یِم چھِ کالَم اے یَس منٛز کالَم اے یَس منٛز چھِ یِم
بیٚیِس منٛز چھِ ژھانٛڈٕنۍ یِم اَپوزِٹ یِم چھِ یِمَن لیکھٕنۍ کُس کَتھ لَگہِ. یہِ چھِنہٕ یِتھَے کَنۍ لیکھُن کہِ تُہۍ تُلِو یِمَن اے یِمَن تُلِو بی. نہ گۄڈٕ چھِ اے یِکۍ سٲری لیکھٕنۍ پَتہٕ چھِ بی. مےٚ چھِ ییٚکیٛاہ یِتھ کٔنۍ تھوٚمُت بَنٲیِتھ یِتھَے کٔنۍ بَنٲیِو تُہۍ تہِ یہِ. تۄہہِ اوا سَمٕجھ پنٛنہِ کاپی پٮ۪ٹھ کیٛاہ چھِ گۄڈنیُک ہاے سافٹ أرلی ٹِنی ٹال مور تھِک شارٕپ کویٹ فُل گینٛڈ پُل سیف ہایَس چھِ یہِ چھِ بٕتھِ یِمَن لَگٲیِتھ اَپوزِٹ پَن پَنُن. مےٚ چھِ کاپی پٮ۪ٹھ تھوٚمُت بَنٲیِتھ پَن پَنُن اَپوزِٹ چھِ یِمَن بٕتھِ لَگٲیِتھ. لو ہاڈ لیٹ بِگ شاٹ لیس تھِن بٕلینٛڈ نویزی ایمپٹی ڈرٛاپ پُش ڈینجرَس. تۄہہِ اوا سَمٕجھ یِم تُلۍزیو پنٛنہِ کاپی پٮ۪ٹھ. یِم گژھن کاپی پٮ۪ٹھ اَصٕل پٲٹھۍ لیکھٕنۍ بیٚیہِ گژھن اَصٕل پٲٹھۍ یاد تہِ کَرٕنۍ تاکہِ پَگاہ گژھِ نہٕ اٮ۪کزامَس منٛز مُشکِل کِہیٖنۍ. بیٚیہِ گژھِ ذہنَس منٛز یاد تھاوُن یہِ چھُ اَسہِ بٕتھِ تہِ ضوٚرَتھ لَگان.